پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ غٲصِب بھارتی فوج کہِ طرفہٕ چھُ فاشسٹ نریندر مودی سٕنٛدِس دٔپِس پٮ۪ٹھ مقبوضہٕ ریاستس منٛز بیٚیہِ اَکہِ لٹہِ چھاپن، گرفتٲرین تہٕ ظلم و تشدد چٮ۪ن کاروٲیین منٛز تیزی آمٕژ اننہٕ۔ حیلہٕ بہانن تحت چھُ دٔرِنٛد صفت بھارتی فوج مُختٔلِف علاقن منٛز لُکن ہٕنٛدٮ۪ن گرن منٛز تلٲشی ہٕنٛدِ بہانہٕ ملٕلۍ چیٖز لوٗٹِتھ نِوان۔ خواتیٖنن سۭتۍ چھُ ناروا سلوک سپدان تہٕ خاص طور نوجوان چھِ گرفتار کٔرِتھ نامعلوم عقوبت خانن کُن نِنہٕ یِوان۔ NIA چہِ مذموم سیاہ پالیسی تحت چھُ ریاست کٮ۪ن مُختٔلِف علاقن منٛز امہِ دٔرِنٛدگی ہُنٛد مُظٲہرٕ دۄہ کھۄتہٕ دۄہ تیز سپدان، یتھ منٛز نہ صرف حریت رہنما یا حریت کارکُن، بلکہ ذرائع ابلاغس سۭتۍ وابستہٕ لُکھ، انسٲنی حقوٗقن ہٕنٛدۍ کارکُن، بلکہ عام لُکھ تہِ چھِ اپزن مقدماتن منٛز پھسٲوِتھ تِمن خلاف مذموم تہٕ وحشیانہٕ کاروٲیی تیز آمٕژ کرنہٕ۔ مُدعا تہٕ مقصد چھُ صرف یہِ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز یُس بھارتس خلاف نفرت تہٕ مزاحمت چھِ، تتھ منٛز یی کمی کرنہٕ۔ کٲشرِ عوامُک تحریک آزٲدی ہٕنٛدِ حوالہٕ یِم قۄربٲنی چھِ، تِم گژھِ کٲشُر عوام مٔشراوُن۔ ییٚلہِ زن ریاست کٮ۪ن مُختٔلِف حصن منٛز بھارتی سامراجس تہٕ غٲصِب بھارتٕچن مُجرمانہٕ پالیسین خلاف عوامُک ردِ عمل دۄہ کھۄتہٕ دۄہ سیٚدِ سیوٚد برونٛٹھ کُن یِوان چھِ، یتھ منٛز بھارتس پٮ۪ٹھ یہِ واضح چھُ یِوان کرنہٕ، سُہ ہیٚکہِ نہٕ امہِ قٕسمٕچہِ مُجرمانہٕ پالیسی سۭتۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز یُس تحریک آزٲدی سۭتۍ لُکن ہٕنٛز وابستگی چھِ، تتھ کم کٔرِتھ کینٛہہ۔ ظٲہِر کتھ چھِ، ییٚلہِ لُکھ گرو نٮ۪بر نیران چھِ، تِمن چھُ مزارِ شہداہن پٮ۪ٹھ نظر پٮ۪وان، اردٕتۍ مکان درٛیٹۍ گژھان، تِمن ساسہٕ بٔدٮ۪ن یتیٖمن پٮ۪ٹھ نظر پٮ۪وان، یِہُنٛد مُجرِم بھارتی حکوٗمت چھِ۔ یِہوٚے وجہ چھُ کہِ کٲشُر عوام چھُ اتھ کتھِ پٮ۪ٹھ کمر گٔنڈِتھ کہِ یہِ ریاست آزاد کرنہٕ خٲطرٕ تھاوو أسۍ غٲصِب بھارتس خلاف مزاحمت جٲری۔ توٚتامَتھ یوٚتامَتھ نہٕ اَسہِ سۭتۍ انصاف سپدِ، أسۍ ہٮ۪کو نہٕ کُنہِ تہِ صوٗرتہٕ بھارتس سۭتۍ کُنہِ قٕسمُک کانٛہہ سمجھوتہٕ کٔرِتھ۔ ضروٗرت چھِ اَمہِ کتھِ ہٕنٛز کہِ انسٲنی حقوٗقن ہٕنٛدۍ عالمی ادارٕ تہٕ خاص طور اقوام متحدہ کرِ کٔشیٖرِ ہٕنٛدِ مسلہٕ حوالہٕ پننٮ۪ن پاس کٔرمٕژن قراردادن تحت کٲشرِس حقہِ خود ارادیت فراہم کرنہٕ خٲطرٕ پننہِ ذمہٕ دٲری پوٗرٕ، تاکہِ کٲشرٮ۪ن میلہِ سُہ حق یُس عالمی سطرس پٮ۪ٹھ تسلیٖم چھُ آمُت کرنہٕ، تہٕ یہِ حق حٲصِل کرنہٕ خٲطرٕ کٲشُر قۄربٲنی تہٕ جدوجہدٕچ اکھ عظیٖم تٲریٖخ رقم کران چھُ آمُت۔